اچھا گوبر کو تۄہہِ واتے دٔلیٖل لالا راتھ ووٚنُتھ ژےٚ دوٚپُتھ ییٚمہِ ساتہٕ یہِ ہسا یہِ کوتر جُرۍ کاٹہٕ جُرۍ تہٕ ووتر جُرۍ یہِ ہسا یہِ اور یِم واتنٲے تہٕ پَتہٕ گٔے کٲم تہٕ سوٗزمو بادشاہَس چھِ اَسہِ دوٚپہِ ہے یِم ہسا چھِ تَیار تہٕ اَمہِ پَتہٕ گٔے کٲم تہٕ وۄنۍ درٛاے سۄنُر تہٕ یہِ ہسا یہِ سۄنَر بایہِ درٛاے وۄنۍ سالَس کیازِ کہِ وۄنۍ اوس خاندرَس نزدیٖکی تہٕ یِم درٛاے سالَس تہٕ کھوٚر نیوٗکھ نہٕ وۄنۍ کِہینۍ تہٕ کھوٚر بیوٗٹھ گرے تہٕ خٲرۍ کٔر کٲم تٔمۍ ہاو سا تیٖر یہِ ہسا یہِ آگر پِشنی نارَس تہٕ آگر پٔشی پیٚیہِ تٔمِس نِش وٲتِتھ تہٕ اَتہِ پٮ۪ٹھ برونٛٹھ کُن وَن تہٕ کیاہ دٔلیٖلہ گٔے اَتھ وۄنۍ برونٛٹھ کُن. آ میون گوٚبُر دَپان یُتھُے وۄنۍ ہُم سالَس درٛاے تہٕ ییٚمۍ ہاو یَپٲرۍ یہِ آگر پٔشنی ہُنٛد تیٖر نارَس تہٕ آگر پٔشی پیٚیہِ وٲتِتھ تہٕ دوٚپنَس وَن سا میانہِ خٲطرٕ کیاہ حُکمہٕ چھُ تہٕ دَپان أمۍ دوٚپُس دوٚپنَس ہے مےٚ واتنا سا بِل پھور فَلٲنۍ چھےٚ ییٚتہِ سال چَلان چھُ مگر چانٮ۪ن پَرَن گوٚژھ آسُن نار نیران تٔمۍ دوٚپُس دوٚپمَس کیٚنٛہہ چھُنہٕ پَرواے مگر لال مےٚ وَن تہٕ ژٕ اَکھ کَتھ أمِس کِتھ کٲٹھۍ نیرِ پَرَن نار. گوٚبُر میون آگر پٔشی چھِ اَکھ خصوٗصیت آسان أمِس چھِ پَرو کِنۍ آسان رٮ۪ہہ نیران یعنی نار نیران تہٕ دَپان اَمہِ پَتہٕ ووٚن أمۍ آگر پٔشی أمِس دوٚپمَس وَلہٕ کھژ وۄنۍ مےٚ پٮ۪ٹھ تہٕ بہٕ واتناوَتھ ژٕ دَپان یہِ کھوٚر کھوٚت أمِس پٮ۪ٹھ تہٕ آگر پٔشنہِ تُج وۄٹھ تہٕ درٛایہِ وٲژ اور تہٕ دَپان یہِ چھِ نار چھَکان سَبو پیٚٹھۍ تہٕ دَپان بادشاہ بیترِ گٔے پریشان بادشاہ بیترِ چھِ أمِس خٔریٖد وَن ہے خرے مہربٲنی کٔرِتھ مہٕ کَر تہٕ یہِ کیٚنٛہہ تہٕ یہِ ژٕ وَنَکھ أسۍ کَرو تی تہٕ دَپان وۄنۍ وۄکھ سۄکھ مون کھٔرۍ تہٕ دَپان کھوٚر کھوٚرُکھ وۄنۍ ہیوٚر تہٕ بۄنہٕ کَنۍ چھِ سَب چَلان تہٕ دَپان بادشاہ بیوٗٹھ أمۍ سٕے نِش خٔرۍ سٕنٛدِ خٲطرٕ آو اِنتِظام کَرنہٕ اَلگٕے تہٕ بادشاہ بیوٗٹھ أمۍ سٕے سۭتۍ تہٕ وۄنۍ چھِ یِم کَتھا کَتھا کَران مگر بادشاہَس چھُ زَبردست پریشان کیازِ أمِس پیوٚو نیٚچوٗ یاد اگر اَسہِ سُہ تہِ آسہِ ہے تٔمِس آسہِ ہے وٕنکیٚس خاندَر یعنی یِہوٚے کھوٚر چھُنہ أمِس نیٚچوٗ تہٕ دَپان یہِ چھُ وۄنۍ أمِس سۭتۍ کَتھا کَتھا کَران تہٕ بادشاہَن دوٚپُس دوٚپمَس خرِ کانٛہہ دٔلیٖلہ وَن تہٕ ییٚمہِ سۭتۍ مےٚ دِل بیٚہی ڈَنجہِ دَپان خٲر دوٚپُس دوٚپنَس ہے بادشاہ سَلامَت بہٕ کیٛاہ دٔلیٖلہ وَنَے ژےٚ بہٕ گوٚوُس اَکھ معموٗلی کھوٚر تہٕ بہٕ کٔژ دٔلیٖلہ وَنے مگر بادشاہ چھُنہٕ أمِس مانہٕ کیٚنٛہہ دٔسِس خرِ کانٛہہ تُکَے وُکَے وَن تہٕ کانٛہہ اوکُن اوکُن کانٛہہ کَتھا وَن تہٕ ییٚمہِ سۭتۍ مےٚ دِل بیٚہی قرارَس مےٚ چھُ زَبردست دُکھ لوٚگمُت دَپان ییٚلہِ أمۍ سٮ۪ٹھاہ زور بادشاہَن أمِس کوٚر تہٕ دَپان أمۍ دوٚپُس أمِس کیٚنٛہہ چھُنہٕ پَرواے مگر ییٚتہِ یی اَڑٮ۪ن ژَکھ تہٕ مےٚ ؤنۍزِ نہٕ پَتہٕ کیٚنٛہہ تہٕ دَپان أمۍ لٲج وۄنۍ أمِس دٔلیٖلہ وَنٕنۍ تہٕ دٔلیٖل کیٛاہ ٲس أمۍ لٲج أمِس پَنٕنی دٔلیٖل وَنٕنۍ یِتھ کٲٹھۍ ہسا گوٚو مَسلَس دَپان أمۍ کھٲرۍ ووٚن بادشاہَس منٛز بوز تیٚلہِ دوٚپمَس اَکہِ وقتہٕ اوس أکِس مُلکَس منٛز بادشاہ اَکھ تٔمِس ٲسۍ لٔڑکہٕ ترٛےٚ تہٕ بیٚیِس أکِس مُلکَس منٛز اوس بیٛاکھ بادشاہ تٔمِس ٲس کوٗر اَکھ دَپان اَکہِ دۄہ گٔے یِم لٔڑکہٕ ترٛےٚ بٲے بارٕنۍ ترٛےٚ گٔے چَکرَس تہٕ یِمو وٕچھ یہِ کوٗر تِم گٔے ترٛنوَے أمِس عاشِق تہٕ یِم چھِ دَپان أسۍ کَرو أمۍ سٕے سۭتۍ خاندَر مگر مَسلہٕ چھُ اگرَے کوٗر آسہِ ہے ترٛےٚ تہٕ لٔڑکہٕ آسہِ ہے اَکھ تہٕ دَپہو وَلہٕ کَرہوکھ وۄنۍ دَپ اَتہِ آسہٕ کورے اَکٕے تہٕ لٔڑکہٕ ٲسۍ ترٛےٚ تہٕ مَسلہٕ بَنیو تہٕ یوٚتانۍ یہِ کَتھ وٕژھ بادشاہَس پٮ۪ٹھ بادشاہ تہِ گوٚو پریشان یَتھ مَسلَس کیٛاہ کَرو تہٕ بِل ٲخٕر کوٚر تٔمۍ اَکھ وۄتھا دوٚپنَکھ ہے بہٕ دِمہو تۄہہِ رۄپیَس 300 تۄہہِ منٛز یُس اَصٕل کار کَرِ تٔمۍ سٕے کَرو کورِ سۭتۍ خاندَر تٔمۍ بٲے بارٕنۍ ترٛےٚ تہِ گٔے أتھۍ پٮ۪ٹھ رٲضی تہٕ مۄخصر مان ژٕ نِیے یِمو رۄپیَس 300 تہٕ گٔے یِم کار کَرنہِ پَتہٕ ہَسا بَنے دٔلیٖل تہٕ یِم وٲتۍ أکِس شَہرَس منٛز یِم زِٹھۍ بٲے ہیوٚت تَتھ رۄپیہِ ہَتَس شیٖشہِ وۄنۍ دوٚپ اَتھ شیٖشَس ٲس خصوٗصیت اَگرَے کانٛہہ مَرِ ہے وَرِ ہے بٮ۪مار آسہِ ہے اَتھ منٛز یی وٕچھنہٕ تہٕ یہِ اوس ہاوان تَتھ. دوٚیِم لٔڑکَن کٔر کٲم تٔمۍ ہیوٚت دالہٕ اَتھ دالَس ٲس خصوٗصیت اَگرَے اَتھ پٮ۪ٹھ اِنسان کھَسہِ ہے اَتھ اوس پٮ۪وان قسم دیُن تہٕ یہِ اوس تُلان تہٕ واتناوان اوس یہِ أمِس اِنسانَس تور ییٚمِس یوٚت أمِس وَنہِ ہے تہٕ ترٛیٚیِم أنۍ کَترِو نٲر تہٕ کَترِ نارِ ٲس سِپَتھ تہٕ تَتھ منٛز اَگرَے کانٛہہ موٗدمُت اِنسان آسہِ ہے تَتھ منٛز ٲس پٮ۪وان آبہٕ نٔٹ بَرٕنۍ تٔمِس ٲسۍ پٮ۪وان ٲسَس ترٛاوٕنۍ تہٕ سُہ اوس گژھان زِندٕ یُس نہٕ موٗدمُت آسہِ ہے تہٕ دَپان ہُپٲرۍ چھِ یِم بارٕنۍ وۄتھان یِمَن چھِنہ پَیی یہِ کٔژ دٔلیٖلا چھُ وَنان یِم چھِ أمِس دَپان خریا ژٕ کَرِکھا ژھۄپہٕ کِنہٕ ژٕ مارہوتھ أسۍ ژےٚ ووٚنُے نہ ژٕ کَر ژھۄپہٕ دَپان أمۍ کٔر ژھۄپہٕ تہٕ ووٚنُم بادشاہ سَلامتَس دوٚپ ژےٚ وَنے نہٕ مےٚ گۄڈنٮ۪تھٕے ییٚتہِ کھَسہِ کٲنٛسہِ اَڑٮ۪ن ژَکھ تہٕ ژٕ مارنایَکھ بہٕ نہ سا وَنَے دٔلیٖل کیٚنٛہہ تہٕ دَپان بادشاہ چھِ أمِس زارٕ پار کَران دَپان چھُس خریا مےٚ وَن تہٕ بہٕ تہِ کیٛاہ گوٚوَتھ تہٕ مۄخصر مان ژٕ دوٚپُن أمۍ لٔج بیٚیہِ أمِس دٔلیٖل وَنٕنۍ تہٕ دوٚپنَس پَتہٕ گٔے دٔلیٖلہ یُتھُے یِم بادشاہ سَلامتَس نِش وٲتۍ تہٕ بادشاہ سَلامتَن دوٚپ یِمَن دوٚپنَس ہے تۄہہِ ہَسا چھو کٲم کٔرمٕژ ہِشی اچھا لالا دَپ یہِ چھُ وۄنۍ یِہوٚے دٔلیٖل أمِس وَنان یہِ یِمَن سۭتۍ سَپدیو یعنی یہِ ٲس أمِس پَنٕنی دٔلیٖل وَنان یہِ ہَسا یہِ پَنٕنٮ۪ن پانچی دٔلیٖل کیٛاہ گوٚو اَسہِ تہٕ کِتھ پٲٹھۍ یہِ ہَسا یہِ ژھٕنُس تِمو بارنیو ترٛٲیِتھ تَتہِ
دپان وۄنۍ ییٚلہِ باسان دوٚپُکھ دوٚپنکھ ہے تۄہہِ ہسا کوٚت چھُ ہِشی کٲم کٔرمٕژ تہٕ اَمہِ پتہٕ دوٚپ یِمو دوٚپُکھ ہے وۄنۍ پیٚو بیٚیہِ مسلہٕ یِتھُے تہٕ دپان بادشاہن دِتۍ وۄنۍ یِمن 300 رۄپیہِ دوٚپنکھ ہے وۄنۍ کِس یُس وۄنۍ کار اصلی کٔرِتھ تہٕ تٔمۍ سٕے کرو أمِس لٔڑکی سٕے خانٛدر تہٕ دپان ؤتھۍ تہٕ درٛاے یِم ترٛنوَے بیٚیہِ یِتھ کٔنۍ کرنہِ کٲم کرنہِ تہٕ مسلہٕ بنیو تہٕ یِم شہرس منٛز وٲتۍ تتھ شہرس منٛز تتہِ ٲسۍ دیو کٕنان کُلۍ مگر دیوَن اوس شرطا تھوٚمُت دوٚپمُت اوسنکھ ہے بہٕ ہسا صُبحس دِمہو کُلۍ تۄہہِ چھُس یِوان یور رُوَن رُوَن گژھُن اورٕ چھُ یِوان کھٮ۪وان کھٮ۪وان تہٕ بہٕ ہسا یِوان پتہٕ کڑان کڑان تہٕ یِمو مون یِہوے کتھا دپان یُتھُے أمِس دیوٕچ دٔلیٖل أمِس لٔج وَنٕنۍ تہٕ پٔری چھِ پانہٕ ؤنۍ کتھ کران دپان چھِ ہو اسہِ چھُ شک یہِ چھُ سُے تہٕ یِم چھِ خۄدایس منٛز خۄدایا یہِ گوٚژھ آسُن سُے کیازِ کہِ پٔری چھِ آسان پنٕنِس وادس پکہٕ تہٕ گٔے قۭمتھ تہٕ دپان ہُم چھِ بیٚیہِ دِوان أمِس کرٛٮ۪کہٕ ہے خریا ژٕ کرِکھا ژھۄپہٕ کِنۍ نہٕ بادشاہ چھُ أمِس سٮ۪ٹھاہ زور کٔرِتھ ژٕ وَن ژٕ وَن بِل ٲخر وۄنۍ أمِس دوٚپنَس ہے پتہٕ ہسا گوٚو یِتھ کٲٹھۍ مسلہٕ تِم لۄکٕٹۍ أکۍ ہسا مور کیاہ دیو تہٕ پتہٕ آسہٕ تَتہِ تِم پٔری ترٛےٚ تِمن اوس شاپ تِم مۄکلو تِمن شاپ واپ تہٕ تَتہِ ووٚن ہُمن بارنن دوٚپُن دوٚپُن ہے وۄنۍ کھٲجِکھ تِم تہٕ کھاجِکھ تِم پٔری ترٛےٚ وۄنۍ اوسُکھ بوے کھالُن سُہ واتنووُکھ نیصبس پٮ۪ٹھ تہٕ یُتھُے نیصبس پٮ۪ٹھ واتنووُکھ تہٕ سُہ ژھٕنُکھ واپس تہٕ تھووُکھ تٔتھۍ چاہس منٛزٕے سُہ تمہِ پتہٕ گٔے کٲم تمہِ پتہٕ ہسا آیہِ اکھ آگر پٔشی سۄ ٲس یِتھ کٲٹھۍ بٮ۪مار تٔمۍ لایے تٔمِس تیٖر سُہ اوس پھاکے تٔمِس اوس شک یہِ مرِ تہٕ بہٕ کھٮ۪من مگر تٔمِس اوس دود سۄ بلے تٔمۍ تیٖرٕ سۭتۍ اَمہِ پتہٕ ہسا گٔے کٲم یہِ آگر پٔشی وٲتن أمِس لڑکس نِش دوٚپنس ہے ژٕ وَن تہٕ ژےٚ کَریوتھ مےٚ خٲر کِنہٕ شر تہٕ لڑکن دوٚپُس سیٚودُے پوٚز پوٚزُے دوٚپنس ہے مےٚ ہسا کٔرِو ژےٚ شر وۄنۍ دَپ ژےٚ اوسُے رۄبہٕ سٕنٛدِ طرفہٕ خٲر تہٕ ژےٚ گوٚوُے خٲر تہٕ وۄنۍ چھُے ژےٚ پانس تانۍ ژےٚ تھاو تہٕ مےٚ مہر تہٕ مگر آگر پٔشی دوٚپُس ہے چانہِ سۭتۍ ہسا گوٚو مےٚ خٲر تہٕ وۄنۍ کرے بہٕ تہِ ژےٚ خٲرٕے تہٕ تٔمۍ کھول سُہ تَتہِ ہیوٚر تہٕ بیٚیہِ دِژنَس تیٖر اکھ دوٚپنَس ہے ییٚمہِ ساتہٕ تہِ ژےٚ میٲنۍ ضوٚرتھ آسہِ یہِ پیٚوان یہِ تیٖر ٲسۍ زن ہاوان نارس تہٕ بہٕ آسہٕ یِوان ژےٚ نِش دپان اَمہِ پتہٕ ووت یہِ أکِس پَنٕنِس مُلکس منٛز تہٕ اَتہِ وٕچھ أمۍ چلان خانٛدرٕچ تیٲری تہٕ دپان یہِ ووت أکِس سۄندرس نِش تہٕ تٔمِس دوٚپُن ہے یِتھ کٔنۍ مےٚ تہِ جایہِ رژھا تہٕ تِمو دوٚپُس دوٚپُس ہے أسۍ دِمہوے جایہِ رژھا وۄنۍ دوٚپ اَسہِ نسا چھُ یہِ کھٮ۪ن چٮ۪ن چھُنہٕ ییٚتہِ کیٚنٛہہ تہٕ مۄخصر مان ژٕ وۄنۍ لوگ اَمے تہِ روزُن تہٕ دَپان وقتس وقت ووت تہٕ یپٲرۍ ووت تٔمِس بادشاہ سلامتس اوس یہِ ہسا یہِ تِم پٔری ترٛےٚ تہِ آسان تٔمِس تِمو دوٚپُس ہے اَسہِ ہسا گوٚژھ یہِ آسٕنۍ کَٹہٕ جُرۍ ووتر جُرۍ تہٕ بیٚیہِ گٔژھ یہِ آسٕنۍ اَسہِ طوطہٕ جُرۍ تہٕ یہِ مسلہٕ پیوٚو أمِس سۄنہٕ سۄنرِس نِش تہٕ سۄنٕر دوٚپُکھ سۄنٕرِس دوٚپ أمۍ لٔڑکن دوٚپنَس ہے ژٕ کر سا کٲم ژٕ وَن بادشاہ دوٚپُس ہے سۄنہٕ کویِنٹَل سوز بیٚیہِ سوز اَسہِ ژَتجِہن دۄہَن کھٮ۪ن چٮ۪ن تہٕ دَپان یِتھَے کٲٹھۍ گوٚو پَتہٕ کٔر کٲم أمۍ لٔڑکہٕ اوس کَران کٲم تُرٛوہَن دۄہَن کٔر أمۍ کٲم یہِ چھُ بِہِتھ سۄنَس چھُس برٛونٛٹھ کَنۍ تہٕ تُرٛوہَے دۄہہِ بعد ہٲوُن أمِس نارَس یہِ آگر پٔشنہِ ہُنٛد کیٛاہ پَر تہٕ آگر پٔشی آیہِ أمِس دوٚپُن دوٚپنَس ہے ژٕ اَن سا پھلٲنۍ شَے کَٹہٕ جُرۍ تہٕ یِتھَے کٲٹھۍ گٔے بیٚیہِ تُرٛوہ تہٕ دوٚپنَس ہے ژٕ اَن تَتہِ کوتُر جُرۍ بیٚیہِ تُرٛوہَے دۄہہِ بعد دوٚپنَس وۄنۍ اَن ژٕ طوطہٕ جُرۍ تہٕ سُہ آیہِ بادشاہَس نِش دِنہٕ تہٕ دَپان أمِس بادشاہَس توٚر وۄنۍ فِکرِ یہِ کٲنٛسہِ دٔلیٖل چھُ وَنان تہٕ اَمہِ پَتہٕ ہسا گٔے کٲم ییٚمہِ دۄہ خانٛدر اوس تہٕ أمۍ وَنیو أمۍ لٔڑکَن یِمن سٲرِس بیترِ دوٚپمَس ہے بہٕ تہِ ہا سٲنۍ سالَس تِمو مونُس نہٕ کیٚنٛہہ تہٕ پَتہٕ ہسا ہٲو أمِس بیٚیہِ آگر پٔشنہِ پار نارَس تہٕ آگر پٔشی ؤژھ أمِس نِش آگر پٔشی ووٚن أمِس دوٚپمَس ہے وَن سا میٛانہِ خٲطرٕ کیٛاہ حُکُم چھُ تہٕ دَپان أمۍ دوٚپمَس ہے مےٚ ترٛاو سا بِل پھور اَتے بادشاہ سٕنٛدۍ ییٚتی سال چھُ چَلان تہٕ بہٕ ہسا کھوٚتُس آگر پٔشنہِ پٮ۪ٹھ تہٕ تٔمۍ ترٛووُس بہٕ ییٚتٮ۪تھ تہٕ دَپان أمۍ بادشاہَن دوٚپ أمِس دوٚپنَس ہے ژٕ چھُکھا تیٚلہِ میونٕے لٔڑکہٕ دَپان أمۍ دوٚپُس اہن سا آ بہٕ چھُس چونٕے سُہ لۄکُٹ لٔڑکہٕ تہٕ دَپان ہُم پٔری گٔے خۄش یِم چھِ وۄٹہٕ تُلان یِم چھِ ہواہَس منٛز نَژان دَپان یَپٲرۍ گوٚو بادشاہ تہٕ أمۍ سٕنٛز خانٛدارٮ۪ن کیٛاہ گٔے بے ہوش خوشی سۭتۍ دَپان کِتابَن منٛز چھِ لیکھِتھ یِمَن آو ترٛیٚیہِ دۄہہِ بعد ہوش تہِ یُتھُے یِمَن ترٛیٚیہِ دۄہہِ بعد ہوشا ووشا آو تہٕ یِمو کٔر کٲم یِم پٔری ترٛےٚ تہٕ بیٚیہِ لٔڑکی یۄس ٲس ییٚمِس سۭتۍ یِمَن خانٛدر اوس کَرُن یِم دِژٕکھ أمۍ سٕے کوٚرُکھ یِمنٕے سۭتۍ أمِس خانٛدر تہٕ ہُم بارَن تہٕ تٔمۍ ژھٕنِکھ کورِ جٲل تہٕ مۄکلے یہِ دٔلیٖل أتھۍ سۭتۍ اچھا لالا تہٕ دَپ وۄنۍ کوٚرُکھ لاسٹَس بیٚیہِ وۄنۍ أمِس یہِ ہسا یہِ یِمن ژۄنوٲنی سۭتۍ یعنی پٔری ترٛےٚ تہٕ بیٚیہِ ہُمِس کورِ کوٚرُکھ وۄنۍ یِمنٕے سۭتۍ خانٛدر تیٚلہِ تہٕ ہُم زٕ ژھٕنِکھ وۄنۍ جٲل یِم بارَن زٕ بادشاہن اہن سا گوٚبُر وۄنۍ کوٚرُکھ أمِس ژوروٲنی سۭتۍ کوٚرُکھ أمِسٕے خانٛدر تہٕ ہُم زٕ ژھٕنِکھ جٲل تہٕ أتھۍ سۭتۍ سَپدے یہِ دٔلیٖل تہٕ أسۍ کَرو پنٛنٮ۪ن وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن گُزٲرِش کہِ سٲنۍ چَنَل کٔرِو سَبسکرایب بیٚیہِ کٔرِو بٮ۪ل آیکَن پرٛٮ۪س
تاکہ سون نوٚو یِنہٕ واجیٚنۍ دٔلیٖل واتہِ ساروی کھۄتہٕ برٛونٛٹھ تٔمِچ نوٹفِکیشَن یِمَن نِش. آ لالا, أسۍ چھِ پنٛنٮ۪ن وٕچھَن والٮ۪ن تہٕ بوزَن والٮ۪ن گُزٲرِش کَران کہِ تِم کَرن سٲنۍ چَنَل سَبسکرٛایب, تاکہِ سٲنۍ یِنہٕ واجیٚنۍ نٔو دٔلیٖل یۄس آسہِ تِم